أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ژوٗرمہِ جمٲژ ہٕنٛدِس یَتھ کٲشِر کلاسَس منٛز تۄہہِ سارنٕے بَچَن بے اَکہِ پھِرِ خۄش آمدیٖد ٹاٹو بَچو. آز چھُ اَسہِ پَرُن سبق اُل سُل. یہِ چھُ ٲٹھِم سبق ییٚمہِ کِتابہِ ہُنٛد. تُہۍ کھوٗلِو پَنٕنۍ کِتاب تہٕ کٔڑِو صفحہ نمبر 52. اَتھ صفحس پٮ۪ٹھ چھُ یہِ سبق ٹاٹو بَچو. آز چھُ اَسہِ اَمہِ سبقُک ٲخری حِصہٕ پَرُن. بہٕ پَرٕ تہٕ تُہۍ تھٲیِو خیال. عدنان: سر تیٚلہِ کیٛاہ گوٚو متوازن غذا؟ ماسٹر جی: مُنٲسِب مقدارس منٛز اَکہِ ساتہٕ کینٛہہ صاف تہٕ شُز چیٖز کھٮ۪نَس کھیٚنۍ، مثلاً صُبحٲے زَنہٕ کھیٚیہِ کانٛہہ ژۄچہِ ہن، چایہِ پیلہٕ ہن، ژۄچہِ سۭتۍ ماچھِ رَژھنا سۭتۍ سِوِتھ ٹھوٗلنا، اَمہِ سۭتۍ روزِ تَس صحت ٹھیٖک. عدنان: سر مےٚ توٚر وٕنہِ فِکرِ زِ بہٕ کیٛازِ اوسُس بٮ۪مار پیوٚمُت. بہٕ پَرٕ بیٚیہِ اَکہِ پھِرِ، تُہۍ تھٲیِو خیال. عدنان: سر تیٚلہِ کیٛاہ گوٚو متوازن غذا؟ ماسٹر جی: مُنٲسِب مقدارس منٛز اَکہِ ساتہٕ کینٛہہ صاف تہٕ شُز چیٖز کھیٚنۍ، مثلاً صُبحٲے زَنہٕ کھیٚیہِ کانٛہہ ژۄچہِ ہن، چایہِ پیلہٕ ہن، ژۄچہِ سۭتۍ ماچھِ رَژھنا تہِ سۭتۍ سِوِتھ ٹھوٗلہٕ ہنا، اَمہِ سۭتۍ روزِ تَس صحت ٹھیٖک. عدنان: سر مےٚ توٚر وٕنہِ فِکرِ زِ بہٕ کیٛازِ اوسُس بٮ۪مار پیوٚمُت. ٹاٹو بَچو پَر بیٚیہِ اَکہِ پھِرِ، تُہۍ تھٲیِو خیال. عدنان: سر تیٚلہِ کیٛاہ گوٚو متوازن غذا؟ عدنان ووت أمِس پنٛنِس أمِس ماسٹرس. ماسٹر جی: سر تیٚلہِ کیٛاہ حظ گوٚو متوازن غذا؟ ماسٹر جی ووٚتھ أمِس واپَس. مُنٲسِب مقدارس منٛز اَکہِ ساتہٕ کینٛہہ صاف تہٕ شُز چیٖز کھیٚنۍ، مثلاً صُبحٲے زَنہٕ کھیٚیہِ کانٛہہ ژۄچہِ ہن، چایہِ پیلہٕ ہن، ژۄچہِ سۭتۍ ماچھِ رَژھنا تہِ. ماسٹر جی ووٚتھ أمِس واپَس، أمِس گوٚبریٛا. مُنٲسِب مقدارس منٛز اَکہِ ساتہٕ کینٛہہ صاف تہٕ شُز چیٖز کھیٚنۍ، اَسہِ پَزَن مُنٲسِب مقدارَس منٛز، ییٚلہِ اَسہِ کھیوٚن پَزِ اَسہِ پَزِ مُنٲسِب مقدارَس منٛز کھیوٚن، اَسہِ پَزِ صاف تہٕ شُز چیٖز پَزَن اَسہِ کھیٚنۍ، مثلاً صُبحٲے زَنہٕ کھیٚیہِ کانٛہہ ژۄچہِ ہن، یا أسۍ چھِ کھٮ۪وان صُبحٲے ژۄچہِ ہن، یا کھٮ۪وان چھِ کانٛہہ صُبحٲے ژۄچہِ ہن، یا چایہِ پیلہٕ ہن، یا ژۄچہِ سۭتۍ ماچھِ رَژھنا سۭتۍ سِوِتھ ٹھوٗل اَنا، اَمہِ سۭتۍ روزِ تَس صحت ٹھیٖک. یُس یِم چیٖز کھیٚیہِ صُبحٲے، یِمو چیٖزو سۭتۍ چھِ ٹاٹھیو بَچو صحت روزان ٹھیٖک، یعنی مُنٲسِب مقدارَس منٛز. یعنی کہِ أسۍ کھٮ۪مو بَلایا اَکھ، پٮ۪ٹھَس پٮ۪ٹھ کھٮ۪مو، سُہ گوٚو نہٕ ٹاٹھیو بَچو مُنٲسِب مقدارَس منٛز کھیوٚن کینٛہہ. تَتھ چھِ ٹاٹھیو بَچو وَنان، یِتھ کٔنۍ مےٚ سَمجھو، تَتھ وَنو تیٚلہِ اُل سُل. تَتھ کھٮ۪نَس وَنان چھُ اُل سُل. ییٚلہِ یِم چیٖز أسۍ کھٮ۪مو، اَمہِ سۭتۍ روزِ سون صحت ٹھیٖک. عدنان: سر مےٚ توٚر وۄنۍ فِکرِ زِ بہٕ کیٛازِ اوسُس بٮ۪مار پیوٚمُت. عدنان ووٚتھ واپَس. سر وَنان چھِ أمِس پنٛنِس ماسٹر جِیَس، مےٚ حظ توٚر وۄنۍ فِکرِ زِ بہٕ کیٛازِ اوسُس بٮ۪مار پیوٚمُت. ٹاٹھیو بَچو، بہٕ پَرٕ بیٚیہِ اَکہِ پھِرِ تہٕ تُہۍ تھٲیِو خیال. عدنان: سر تیٚلہِ کیٛاہ گوٚو متوازن غذا؟ ماسٹر جی: مُنٲسِب مقدارَس منٛز اَکہِ ساتہٕ کینٛہہ صاف تہٕ شُز چیٖز کھیٚنۍ، مثلاً صُبحٲے زَنہٕ کھیٚیہِ کانٛہہ ژۄچہِ ہن، چایہِ پیلہٕ ہن، ژۄچہِ سۭتۍ ماچھِ رَژھنا تہٕ سۭتۍ سِوِتھ ٹھوٗل ہنا، اَمہِ سۭتۍ روزِ تَس صحت ٹھیٖک. عدنان: سر مےٚ توٚر وۄنۍ فِکرِ زِ بہٕ کیٛازِ اوسُس بٮ۪مار پیوٚمُت. ٹاٹھیو بَچو، بہٕ پَرٕ بیٚیہِ اَکہِ پھِرِ، تُہۍ تھٲیِو خیال. عدنان: سر تیٚلہِ کیٛاہ گوٚو متوازن غذا؟ ماسٹر جی: مُنٲسِب مقدارَس منٛز اَکہِ ساتہٕ کینٛہہ صاف تہٕ شُز چیٖز کھیٚنۍ، مثلاً صُبحٲے زَنہٕ کھیٚیہِ کانٛہہ ژۄچہِ ہن، چایہِ پیلہٕ ہن، ژۄچہِ سۭتۍ ماچھِ رَژھنا تہٕ سۭتۍ
سِوِتھ ٹھوٗلانا اَمہِ سۭتۍ روزِ تَس صحت ٹھیٖک اَدنان سَر مےٚ توٚر وۄنۍ فِکرِ زِ بہٕ کیٛازِ اوسُس بٮ۪مار پیوٚمُت گوٚو ٹاٹھیو بَچو آز گوٚو اَتھ ویٖڈیوَس منٛز یُتُے مےٚ چھِ اُمید یُس مےٚ یہِ سبق تۄہہِ پَرنو تۄہہِ اَصٕل پٲٹھۍ سَمجھو یہِ آسہِ تۄہہِ بِلکُل اَصٕل پٲٹھۍ سَمٕجھ آمُت اِنشاء اللہ تعالیٰ پَگاہ کَرناو بہٕ اَمہِ سبقٕکۍ سوالات تۄہہِ توٚتام بِہِو اللہ تعالیٰ سوال